ہتو گٔنیا، نہ وۄستَے کرہو یِمن کورٮ۪ن سال۔ تِمے آسن ظٲہرت سونٛچان، تِم چھِنہٕ اَسہِ کران سالٕے۔ بہٕ ما گٔیایس ٹھیٖک؟ اہن حظ، آز چھم فرقٕے، اصل فرق۔ أسۍ تہِ کرہا یِمن کورٮ۪ن سال۔ سلیٖم نٮ۪و کوٚر پننٮ۪ن کورٮ۪ن۔ اہن، ساروِیو مۄکلیو پننٮ۪ن کورٮ۪ن سال کٔرِتھ۔ اَسے ہوتو چھُ وۄنۍ کرنَے۔ اہن، أسۍ تہِ کرہو تِمن۔ ؤنۍ زِ ہا أمِس عاشقہٕ کھٔرِتھ وازس نہ، سُہ یی ہا پتہٕ، وٕچھو تٔمِس کر چھُ ٹایم، تیٚلہِ کرہوکھ تَمے دۄہ۔ یا کرہوکھ پگاہ، نتہٕ کرہوکھ کٲلۍکٮ۪تھ۔ نہ، یتھ ہے چھُ دۄہ دۄہ گژھان، یہِ چھِ منٛدچھاونٕچ کتھ۔ کیٛاہ روزوٕ ژےٚ غنی کھرِ؟ پتہٕ چھُ ییٚتٮ۪ن یِم ہمساے ومساے کران کتھٕ، دپان ظٲہرت چھُکھ نہٕ کِہیٖنۍ، کِہیٖنۍ چھُکھ نہٕ ظٲہرت، ییٖتیٛاہ ژوٗنٛٹھۍ ؤسِتھ تہٕ ییٖتیٛاہ رۄپیہِ، یہِ چھُکھ نہٕ زن آسان پتہٕ کِہیٖنۍ۔ اہن، یہِ ناو چھُ جان گژھان کینٛہہ۔ ژٕ کیٛاہ چھُکھ ونان؟ ہتے ساجا، بہٕ تہِ اوسُس وُنیُک تام یی سونٛچان۔ بہٕ اوسُس دپان، وۄنۍ گٔے واریاہ دۄہ، وۄنۍ کرو یِمن کورٮ۪ن سال۔ تِم تہِ آسن تنبلیمژٕ۔ وۄنۍ ییٚلہِ وٲرِوِ گرس منٛز چھِ پتہٕ أکِس تہِ کران سال، بیٚیِس تہِ، پتہٕ چھِ بیٛاکھ تنبلان۔ سٲری آسن گٔمٕتۍ پننٮ۪ن پننٮ۪ن مالٮ۪ن۔ اہن، ییٚلہِ سانہِ آسن تٔتھۍ بیٖٹھمٕژ تہٕ تِمن آسہِ گوٚمُت پننہِ جایہِ مُشکِلٕے، تِم نَے چھِ فون تہِ یِوان کرنہٕ۔ مےٚ باسان چھُنہ صلاح۔ وَلہٕ بہٕ گژھے تیٚلہِ أمِس عاشقس نِش نہٕ۔ بہٕ وٕچھے یہِ کر چھُ یَلہٕ۔ تیٚلہِ اَنون یِہوے وازٕ۔ اَتے کرہوکھ بوٚڑ بارٕ سال۔ اَتے گژھن تِم تہِ خۄش۔ تِہنٛدے دۄیہِ خٲرا کھٮ۪مو أسۍ تہِ ناٹہِ پھوٚلہ۔ بیٚیہِ کرو یِمن ہمساین ییٚتٮ۪ن تہِ نہٕ۔ اگر یِن، ژےٚ چھے سلیٖم کھٔر ییٚتٮ۪ن۔ اگر نہٕ سۄ یوٚتَن یی تہٕ ژےٚ وسی نہٕ تٔمِس ورٲے ناٹہِ پھوٚلٕے، نہ وسی بَتَے، سۄ تہِ گٔژھ آسٕنۍ۔ اس لیے کرے بہٕ تیٚلہِ أمِس عاشقس سۭتۍ کتھ۔ ہتو اوہو غنی کھرِ۔ مےٚ دوٚپ خبر ژےٚ ما چھَتھ ظٲہرت ترٛٲومٕژ نیٚنٛدرٕے نہ۔ مےٚ دوٚپ خبر چھُیا یاد نہ چھُیا یاد۔ أسۍ ہے یِمن کورٮ۪ن ٲسۍ کران پٲنٛژمہِ شیٚیمہِ عیٖدٕچ سال۔ خبر مےٚ دوٚپ ژےٚ ما چھُے پننہِ جایہِ گوٚمُت مشرفٕے، توتہِ پیٛاناوَے بہٕ یاد۔ توتہِ چھُے ژےٚ اوسمُت یاد۔ ہتو اوہو غنی کھرِ۔ پتہٕ چھُ اِنسان منٛدچھان ییٚلہِ أکِس تہِ کران سال بیٚیِس تہِ نہٕ۔ پتہٕ گٔژھۍ آسٕنۍ سٲری رِشتہٕ دار۔ اہن، یہِ گوٚبُر چھُ ہوٚتٮ۪ن اکھ بیوٚن، أمِس تہِ پرٛژھو۔ نہ پتہٕ کیٛاہ گوٚو؟ اہن، أسۍ زن چھِ کران کتھ۔ یہِ یِن یوٚتن اصل پٲٹھۍ بٲژ زٕ کھٮ۪ن بتہٕ پھوٚلہ۔ سُہ تہِ ٲخٕر پننُے اولاد چھُ، سُہ زن نہٕ کرِ اسہِ۔ اہن، أسۍ کرہوس اولاد دۄد چھُ آسان ٲخٕر اولاد دۄد۔ اگر اولاد مٲلِس ماجہِ چھُنہ کھٔکھٕر تہِ دِوان، تیٚلہِ تہِ ہاو چھُ تٔمِس اولاد سٕنٛزٕے دگ وۄتھان۔ یہِ ہاو چھُ اولاد دۄد آسان، اَتھ کیٛاہ کَرو غنی کھرِ؟ تَتہِ تُلہِ ساجا، یہِ ژےٚ پانَس ٹھیٖک باسی تہِ کر ژٕ۔ بہٕ ہاے کَرَے کٲم، بہٕ ہاے گژھَے اَپٲری أمِس کَسٲیِس نِش۔ تٔمِس ہاے رَٹَے بہٕ ماز، تٔمِس دَپَے بہٕ گۄڈَے مےٚ تھٲیزِ یِتھ پٲٹھۍ پَگاہ ماز۔ گۄڈٕ گژھَے بہٕ أمِس عاشقَس نِش، بہٕ وٕچھِ أمِس کَر آسہِ ٹایم۔ اگر نہٕ سُہ وازٕ اوس یَلہٕ، تیٚلہِ گژھَے بہٕ بدل کٲنٛسہِ وازَس نِش۔ نہ، یَتھ گامَس سٲنِس ہے چھِ وازٕ برکت ہیوٚت، ییٚتہِ ہے چھِ صرف وازٕ۔ بہٕ ہاے کَرَے کٲم، اَپٲری گژھَے بہٕ أمِس کَسٲیَس نِش تہٕ بہٕ ہاے دَپَے تٔمِس مازَس 10-15 کِلوٗ تھٲیزِ، اَتے ژیٹہوس مَژھا وَژھا اَصٕل پٲٹھۍ۔ سالا والا کَرو باضٲبطہٕ آیَس پٲٹھۍ۔ کٲشِر پٲٹھۍ گوٚژھ بیٚیِس باسُن، نہ غنی کھرنیو کوٚر سال۔ نَے وۄنۍ کٕم شُرۍ چھِ أسۍ ییٚتہِ نَکھٕ والٕنۍ؟ یِہوٚے سالا چھُ نَے بیٚیہِ کیٛاہ۔ وۄنۍ کٕم شُرۍ؟ شُر چھُ اَکھ، سُہ چھُ وُنہِ لۄکُٹ، سُہ چھُنہٕ وُنہِ کھسان بٔہمہِ ہیوٚرُے۔ بوٗزٮ۪س تٔمِس کر واتہِ ٹایم، باقٕے ہے خۄدایَس حوالہٕ وٲلۍ نَکھٕ۔ وَلَے تیٚلے نیرَے بہٕ۔ ہتو مگر اکھ چیٖز چھُنہ، ییٚمِس گُلشنس تہِ چھُنہ گژھُن آز عیٖد سالس، یِمن تہِ چھُ گژھُن بٲژن دۄن جمشید صٲبس تٔمِس۔ وۄنۍ پیوٚو مےٚ یاد، اہن یہِ گُلشن بیٚہہِ تتہِ بیٚیہِ 2-4 دۄہن۔ وۄنۍ تتہِ چھُس مالیُن تہٕ تتٮ۪ن پزٮ۪س بِہُنُے أکِس دۄن دۄہن۔ ییٚلہِ نہٕ 3 دۄہن 4 دۄہن بیٚہہِ تہٕ تیٚلہِ تہِ 2 دۄہن بیٚہہِ۔ اہن، تیٚلہِ کر ژٕ کٲم، تیٚلہِ تھٲیزِ وۄنۍ 2 دۄہ گیپ مےٚ باسان، تی گژھِ جان۔ نتہٕ اگر أمۍ گُلشنن ووٚن بہٕ یِمہٕ صُبنٕے واپس، تہٕ تیٚلہِ کرو کٲم، تیٚلہِ ونے نہ ژےٚ بہٕ تمے حساب۔ اہن، گۄڈٕ گژھو أمِس گُلشن سٕے نِش، گُلشن سٕے ونو ژٕ کر گژھکھ۔ یِمن تہِ چھُنہ یِوان أزۍ چاڑ۔ اوترٕ پٮ۪ٹھ آسہِ ہا نہٕ کوٚرمُت، أزۍ چھُ گژھُن تِمن تہِ۔ سُہ ہا آسہِ أنٛدرٕ کنۍ پلو لاگان، جمشید تہِ آسہِ یور پکان نہ۔ یِمو گژھِ نہٕ شُرۍ بٲژ وُرۍ بٲژ سٲری ہٮ۪تھ۔ اتیو کٔرزِ بیٚیہِ کٲم، بیٚیہِ أنۍزِ کینٛہہ سِنۍ پاوا، ییٚتہِ ناو چھُ سیُن تہِ۔ ہتے گُلشن، نَے ژٕ چھکھ وُنہِ یتھ کِچنس منٛز بِہِتھ۔ ہاے میانہِ خۄدا، زن اندِ ہا نہٕ وۄنۍ کٲمٕے۔ تَے گٔے زِ ہا، لٲگۍ زِ ہا وۄنۍ پلو۔ بیٚیہِ کٔرۍ زِ ہا أمِس جمشید صٲبس تہِ فون، دٔپۍ زِ ہس وَلہٕ پتہٕ گژھِ ژیر۔ نَے پتہٕ کیٛاہ شامن گژھِوٕ؟ زن کیٛاہ تۄہہِ پنٕنۍ گٲڑۍ چھَو تہٕ تٔتھۍ منٛز اگر شام بٔڑِتھ تہِ گژھِوٕ، ٹینشنٕے چھُنہٕ۔ اَنہِ تۄہہِ چھُو سٔروِس گاڑِ منٛز گژھُن، کیٛاہ نبِن، کیٛاہ نبِن۔ تۄہہِ نیر وۄنۍ اَندِ نَے کٲمٕے، بہٕ ہے کَرٕ وۄنۍ پانَے کٲم۔ بیٚیہِ تھٲیزِ کَتھ میٛٲنۍ یاد، اگر أکِس دۄن دۄہَن بیٚہکھ تہِ سہلٕے چھُ۔ بہٕ ہے ٲسٕس سونٛچان، أسۍ تہِ کَرو یِمَن کورٮ۪ن سال، تہٕ پَتہٕ گژھِ ٹایم زیادٕ اگر نہٕ کَرہوکھ۔ وۄنۍ ییٖزِ پَتہٕ تَلاش سانٕے واپَس۔ ژٕ ییٚلہِ یورٕ چھَکھ گژھان، ژٕ ما چھَکھ پَتہٕ توٚت کُن دِوان نظرٕے؟ ژےٚ چھُے پَتہٕ گژھان تٔتۍ، چھَکھ ژٕ پَتہٕ گژھان بِہتھٕے۔ وۄنۍ تھٲیزِ میٛٲنۍ کَتھ یادٕے۔ وۄنۍ ییٖزِ أکِس دۄن دۄہنٕے منٛز واپَس نا، أسۍ تہِ کَرہا یِمَن کورٮ۪ن سال۔ تہٕ باقٕے نیٖرِو تیٚلہِ رۄبَس حوالہٕ۔ اَدٕ مٔمی جی، کینٛہہ چھُنہٕ پَرواے۔ وَلہٕ بہٕ گژھٕ، بہٕ وَنہٕ تِمَن، تِم چھِنہٕ پَتہٕ تَتہِ ترٛاونٕے۔ پَتہٕ چھِ سۄ مٔمی دَپان، نہ ژٕ بیٚہہ پانٛژَن شٮ۪ن دۄہَن، وَلہٕ بہٕ کَرٕ تِمَن پانَے فون۔ اَمے موٗجوٗب چھَس وَنان، وَلہٕ تیٚلہِ تہِ کَرٕ بہٕ پَنٕنۍ کِنۍ واریاہ کوٗشِش، بہٕ یِمہٕ واپسٕے أکِس دۄن دۄہَن اَنڈَر۔ وۄنۍ ییٚلہِ نہٕ تِم مانَن، تیٚلہِ تہِ یِمہٕ پَتہٕ بہٕ أکِس دۄن دۄہَن یور، پَتہٕ گژھٕ بہٕ تیٚلہِ بیٚیہِ أکِس دۄن دۄہَن تور۔ وَلہٕ وٕچھو کیٛاہ کَرِ خۄداے۔ حالہ گژھو أسۍ، بیٚیہِ چھُم کَرُن أمِس جمشید صٲبَس تہِ فون۔ تٔمِس دَپیٛام، اَپٲری تھٲیزِ وۄنۍ کیلہٕ درجنہ، سنٛگتر درجنہ أنِتھ نا۔ اَتے گژھِ ہا جان، ییٚلہِ اَتھَس کیٛاہ چھُ کینٛہہ آسان، اَتے چھُ باسان۔ أتھۍ آسن مےٚ تۄہہِ سارے بیٚنہِ آز۔ ییٚلہِ تِمَن چھِ آسان رٔتۍ رٔتۍ مٮ۪وٕ، بہٕ چھَس پَتہٕ پانہٕ تَمبلان، بہٕ چھَس دَپان، واے، زہرٮ۪تھ آسن یِم دَپان، سٲنۍ کوٗر چھِ خسارَس منٛز تَتہِ۔ اَمے موٗجوٗب وَنیوم تٔمِس تہِ۔ وٕنۍ کریو مےٚ تٔمِس فون، مگر دوٚپُن، وٕنہِ لَگہِ مےٚ ٹایمٕے، وۄنۍ وٕچھو۔ تَتہِ تُلہِ وۄنۍ ٲسۍ سا چون مول موج یِمنٕے دَچھِ پھلٮ۪ن تہٕ سنٛگتر پھلٮ۪ن۔ تَتہِ نیرِ تِہُنٛد، چون گژھنَے چھُ توٚتَن واریاہ کینٛہہ۔ وۄنۍ ہایَکھ ژٕ تِمَن، بہٕ چھَس بٔڑِس گَرَس منٛز۔ تۄہہِ آسہِ شِکسَن نال وولمُت۔ نیر ییٚتہِ، یَتھ گَرَس منٛز ییٚتہِ مرد آسن، تَتھ گَرَس حظ چھِ شِکَس یِوان۔ یَتھ گَرَس منٛز نہٕ مرد نٮ۪ماز پَرِہَن، تَتھ گَرَس کَتہِ چھُ خۄداے برکت کَران؟ غنی کوٚر نَے زَنہِ زانٛہہ نٮ۪ماز سجدٕ دیُن۔ اَہنہِ بٲے، تہِ چھِ بَلاے۔ تۄہہِ نیرِ مہ ہےٚ ٹٮ۪نشَن۔ اَمہِ سۭتۍ دٔپۍ زِ جمشید صٲبَس، اَصٕل أنۍ زِ سنٛگتر کیلہٕ ویلہٕ۔ اَہنہِ پَتہٕ گژھِوٕ نا ژیر۔ وۄنۍ کَتہِ چھُو یوٚتَن گژھُن تہٕ شامَن تہِ گٔژھِو۔ تۄہہِ حظ چھُو واتُن واریاہ دوٗر۔ تۄہہِ لاگہِ بیٚیہِ یِم پَلو وَلو۔ بوٗزِس، ییٚلہِ ژٕ لاگَکھ حالہ میک اپ کَرُن، أچھَر وال کَڑٕنۍ، یہِ چھُ پَتہٕ تیٚلہِ پَگاہ پٮ۪ٹھ مسلہٕ واتان۔ تۄہہِ نیرِ کَر ژٕ تیٲری، تٔمِس نَے لَگہِ جمشید صٲبَس تیوٗتاہ ٹایم پَتہٕ نیرنَس۔ اَدٕ مٔمی، وَلہٕ کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ گژھٕ تیٚلہِ کَمرَس منٛز، بہٕ لاگہٕ تیٲری کَرٕنۍ۔ بیٚیہِ کَرٕ أمِس جمشید صٲبَس تہِ فون، بہٕ دَپَس پَتہٕ گژھِ ژیر تہٕ کَر جلدی۔ تٔمِس ما چھُ یِوان حِسابا وِسابا کِہیٖنۍ۔ تٔمِس چھُ گۄڈٕ پٮ۪وان زارٕ پارا کَرُن، اَدٕ چھُ سُہ نیران۔ تیُتھ کال چھُ سُہ آسان پنٛنٮ۪نٕے کامٮ۪ن سۭتۍ مَست۔ وَلہٕ بہٕ کَرٕ وۄنۍ تٔمِس تہِ فون، وٕچھو کیٛاہ وَنہِ سُہ تہِ۔ بیٚیہِ لاگہٕ بہٕ اَپٲری پَلو وَلو، بیٚیہِ چھَلہٕ ہا بہٕ بُتھا وُتھا۔ بہٕ ٲسٕس دَپان بہٕ چھَلہٕ ہا کَلہٕ، مگر کَتہِ یی وۄنۍ وٕنکٮ۪ن ٹایم؟ وَلہٕ وۄنۍ لاگہٕ بہٕ وٕنکٮ۪ن پَلوٕے، پَتہٕ وٕچھو تورٕ یورٕ۔ ہَتَے او ہاے، نیرِ وَلَے بہٕ ہے کَرٕ وۄنۍ اَتٮ۪ن پانَے کٲم سٲرٕے۔ نیرِ وۄنۍ آے چھےٚ ژےٚ کُنچی ضوٚرَتھ۔ البتہ وۄنۍ ییٖزِ تَلاش سانٕے نہ۔ وۄنۍ چھُ اَسہِ تہِ یِمَن کورٮ۪ن کَرُن سال اَمے موٗجوٗب۔ باقٕے اوس ساروٕے سہل۔ وۄنۍ اگر بہٕ اوترٕ پٮ۪ٹھ ٹھیٖک آسہٕ ہا نہ روٗزمٕژ، اَسہِ آسہِ ہا تِمَن کوٚرمُت۔ وۄنۍ گٔیَس بہٕ راتہٕ پٮ۪ٹھٕے توتہِ تھوڑا ٹھیٖک، تھوڑا چھَم یَتھ کَمرَس فرقہٕ رَژھا نہ۔ مےٚ دوٚپ خبر برونٛٹھ کُن آسوا نہ آسوا، خبر بیٚیہِ ما کَرِ، آز چھَم تھوڑا فرقٕے۔ آز نِمہوکھ کٔرِتھ سال۔ بیٚیہِ چھُ أمۍ سلیٖم کھٔرۍ تہِ یِمَن پنٛنٮ۪ن کورٮ۪ن کوٚرمُت سال نہ۔ مےٚ دوٚپ، أسۍ تہِ کَرو وۄنۍ۔ تِم تہِ چھِ آز ییٚتہِ نہ۔ بیٚیہِ ییٚلہِ سانہِ کورِ تہِ آسن ییٚتہِ، اَتے چھِ پَتہٕ تِم زیوٗٹھ دربارہ کَران، اَتے چھِ ؤرِش غم دفٲیی کَران أتی۔ اَتے چھُ پَتہٕ اِنسانَس یِوان یِہوٚے قرارا تہٕ سکوٗنا ہیوٗ۔ ییٚلہِ اَکھ کوٗر تہِ وٕچھان، بیٛاکھ کوٗر تہِ، اَتے چھُ مَزٕ ہیوٗ یِوان۔ اَمے موٗجوٗب ہے گُلشنہ گٔژھٕکھ ژٕ تہِ آسٕنۍ ییٚتی نہ۔ ژٕ تہِ چھَکھ نہ پنٛنی کوٗر، اَمے موٗجوٗب چھُس یہِ وَنان۔